أکِس مُسلمانس، أکِس بالغس، أکِس عاقلس تہٕ أکِس غیر معذوٗرس، ییٚمِس نہٕ کانٛہہ عُذر آسہِ کینٛہہ، ییٚمہِ عُذرٕ سببہٕ نہٕ سُہ روزٕ ہیٚکہِ تھٲوِتھ، یِمن چھُ روزٕ فرض۔ یُس وۄنۍ مُسلمان آسہِ، بالغ آسہِ، عاقل آسہِ اور غیر معذوٗر آسہِ، تٔمِس چھُ روزن مُتعلق علم حٲصِل کرُن فرض۔ تیوٗتاہ علم یوٗت تٔمۍ سٕنٛدِ خٲطرٕ ضروٗری چھُ۔ پٔتمِس جمعۃ المبارک کِس موقعس پٮ۪ٹھ کریو اَسہِ تُہنٛدِس خدمتس منٛز عرض، روزٕ کس کس چھِ فرض؟ أسۍ کرو رِپیٖٹ، مُسلمانس چھُ فرض، بالغس چھُ فرض۔ بالغس منٛز کریو اَسہِ عرض، 14 وُہرِس تام چھِ لڑکہٕ یا لڑکی بالغ گژھان۔ بالغ گژھنٕچ ییٚلہِ کانٛہہ نِشٲنی لڑکس نِش ظٲہِر گژھِ یا لڑکی نِش ظٲہِر گژھِ، تِمن چھُ روزٕ فرض۔ البتہ فقہا چھِ لیکھان، یہِ اَسہِ پٔتمہِ لٹہِ تہِ عرض کوٚر، یُس 10 وُہُر کھۄتہٕ بۄن آسہِ لڑکہٕ یا لڑکی، صحت آسٮ۪س ٹھیٖک ٹھاک، سُہ تہِ پزِ روزٕ تھاوناوُن۔ یُس 10 وُہُر برابر آسہِ لڑکہٕ یا لڑکی، اگر نہٕ تٔمِس کانٛہہ عُذر آسہِ کینٛہہ، سُہ لڑکہٕ تہٕ سۄ لڑکی گژھن روزٕ تھاوناونہِ، اگر نہٕ تھایَکھ، تِمن گژھِ تنبیہ کرُن۔ یُس 10 وُہُر کھۄتہٕ بۄن لڑکہٕ آسہِ یا 10 ؤرِش کھۄتہٕ بۄن لڑکی آسہِ، پتہٕ ہٮ۪کن نہٕ تِم پوٗرٕ رٮ۪تس روزٕ تھٲوِتھ کینٛہہ۔ ییٖتیٛاہن دۄہن تِم تھٲوِتھ ہٮ۪کن، تیٖتیٛاہن دۄہن چھِ تِم روزدر تھاوناوٕنۍ۔ یہِ کریو اَسہِ بالغس متعلق عرض۔ اور عاقل گژھِ آسُن، مجنوٗنس چھنہٕ روزٕ فرض۔ ہاں، اگر سٲرسٕے ماہِ رمضان کِس رٮ۪تس کانٛہہ مجنوٗن روٗد، جنوٗن کِس حالتس منٛز، عقل ٲسٕس نہٕ کٲم کران، صبح صادقہٕ پٮ۪ٹھٕ، کر پٮ۪ٹھ؟ نصف النہارس تام، نصف النہارس، اگر أمِس رٮ۪تس منٛز کُنہِ تہِ ساتہٕ ہوش آو، یعنی جنوٗن گوٚو أمِس ختم، عقل آیہِ برابر، یُتُے وقت میلیو أمِس، ییٖتِس وقتس منٛز یہِ نیت ہیٚکہِ کٔرِتھ۔ کیٛاہ ہیٚکہِ کٔرِتھ؟ صبح صادقہٕ پٮ۪ٹھٕ نصف النہار گژھِ آسُن شروع گژھنَے، شروع گژھنہٕ برونٛٹھ برونٛٹھ۔ اگر اتھ وقتس منٛز أمِس یِتسٕے کالس ہوش آو، عقل گٔے ٹھیٖک، عقل آیہِ برابر، کہِ یہِ ہیٚکہِ نیت کٔرِتھ، پتہٕ گوٚو بیٚیہِ جنوٗن کِس حالتس منٛز۔ أمِس چھُ فقہ ونان، أمِس چھُ تمام رٮ۪تچہِ روزٕ درنہِ قضا، ییٚمہِ ساتہٕ یہِ ٹھیٖک گژھِ۔ تۄہہِ آیا کتھ سمجھ؟ ییٚمہِ ساتہٕ یہِ، چونکہ روزن ہُنٛد نیت کرنُک وقت چھُ، روزن ہُنٛد نیت کرنُک وقت یُس چھُ، سُہ چھُ غروٗبِ آفتاب پتہٕ برابر نصف النہارس تام۔ کوٚتام؟ نصف النہار۔ اوٚتام ہیٚکہِ اکھ اِنسان، اکھ مُسلمان، اکھ بالغ، اکھ عاقل، اکھ غیر معذوٗر شخص روزن ہٕنٛز نیت کٔرِتھ۔ نصف النہارس تام۔ ییٚمِس شخصس بے ہوشی آسہِ، کیٛاہ آسہِ؟ بے ہوش گژھِ کانٛہہ شخص، أمۍ کٔر نیت روزن ہٕنٛز، ہوش چھُس، نیت کٔرٕن روزن ہٕنٛز۔ مثلاً، آز کٔر أمۍ غروٗبِ آفتاب پتہٕ نیت۔ غروٗبِ آفتاب پتہٕ کٔر أمۍ نیت آز۔ صبح وقت ییٚلہِ ووت، صبح وقتس منٛز گوٚو یہِ بے ہوش۔ یہِ روٗد ترٛٮ۪ن دۄہن بے ہوش۔ کٔژَن دۄہن؟ گۄڈٕنیُک دۄہ یُس أمۍ ییٚمہِ دۄہ أمۍ نیت کٔرمٕژ ٲس، سُہ دۄہ آو أمِس۔ سُہ دۄہ۔ یِم باقٕے دۄہ تَمہِ بغٲر روٗدۍ أمِس بے ہوشی ہٕنٛدِس حالتس منٛز، تِم آیہِ نہٕ، تِمن چھِ قضا کرٕنۍ۔ یہِ کریو أسۍ تُہنٛدِس خدمتس منٛز عرض، روزٕ کس کس چھِ فرض؟ روزٕ چھِ پرٛٮ۪تھ أکِس مُسلمانس، پرٛٮ۪تھ أکِس بالغس، پرٛٮ۪تھ أکِس عاقلس، پرٛٮ۪تھ أکِس غیر معذوٗرس روزٕ۔ تقریباً چھُ اتھ منٛز یِوان پرٛٮ۪تھ کانٛہہ، ہر کانٛہہ۔ پتہٕ کریو أسۍ عرض، کُس کُس عذر چھُ سُہ یُس عذر شریعت چھُ قبوٗل کران؟ یُس عذر شریعت چھُ قبوٗل کران، أمِس چھُ اجازت دِوان، ژٕ نسا تھاو وقتی طور روزٕ کینٛہہ، ییٚلہِ ژےٚ یہِ عذر ختم گژھی، تَمہِ ساتہٕ کر ژٕ یِمن روزن ہٕنٛز قضا۔ تتھ منٛز کریو أسۍ عرض سفر۔ بریلوی مکتبِ فکر مطابق 92 کلومیٹر، دیوبندی مکتبِ فکر مطابق 77، 77.25 یا 78 کلومیٹر۔ ییٚمہِ ساتہٕ یوٗتاہ سفر کرنُک ارادٕ انسان کرِ، یِتھ پٲٹھۍ مےٚ مثال دِژے کہِ مانگری پوٗرِس چھُ شہر یِوان اسلام آباد۔ اسلام آباد نٮ۪بر ییٚمہِ ساتہٕ مانگری پوٗرِ کِس 92 کلومیٹر آسہِ نیرُن، یہِ چھُ مسافر۔ یہِ چھُ، ییٚلہِ پتہٕ یوٚت أمِس گژھُن آسہِ، مثلاً أمِس آسہِ گژھُن بارہمولہ، یہِ چھُ یِوان 100 کلومیٹر تقریباً اسلام آباد پٮ۪ٹھ۔ أمِس آسہِ ارادٕ بہٕ روزٕ بارہمولہ 10 دۄہن، یہِ چھُ مسافر۔ نمازن چھِ أمِس فرٲیضن قصر کرٕنۍ، سوائے فجرس تہٕ مغربس۔ فجرس چھِ زٕ رکعت فرض، أمِس چھِ دۄشوے پرنہِ۔ مغربس چھِ ترٛےٚ رکعت فرض، أمِس چھِ ترٛٮ۪شوے پرنہِ۔ وِترس چھِ ترٛےٚ رکعت وٲجِب، أمِس چھِ ترٛٮ۪شوے پرنہِ۔ باقٕے چھِ ظہرس فرض ژور رکعت، أمِس چھِ زٕے پرنہِ۔ ییٚلہِ پانہٕ پرِ الگ، اگر مُقیٖمس پٔتۍ کِنۍ پٔرٕن، تیٚلہِ چھِس پرنہِ برابر ژور۔ اگر امامت کٔرٕن پانہٕ، تیٚلہِ چھِس پرنہِ پانہٕ زٕے۔ یِتھَے پٲٹھۍ چھِ عصرس ژور فرض، أمِس چھِ زٕے پرنہِ۔ عشاءس چھِ ژور فرض، أمِس چھِ زٕے پرنہِ۔ سُنتن منٛز چھُ أمِس اختیار، سُنت اگر پرِ، تیٚلہِ چھِ سارے رکعت پرنہِ، اگر نہٕ پرِ تہٕ گۄناہ گار گژھِ نہٕ۔ کُس؟ یُس مسافر آسہِ، سفرس منٛز آسہِ۔ سفر کٔژ کلومیٹر چھِ گرِ نٮ۪بر؟ 92 کلومیٹر۔ توجہ چھا؟ سفرس متعلق تھٲیِو تُہۍ بیٛاکھ کتھ یاد۔ تۄہہِ منٛز چھُ کٲنٛسہِ نیرُن صُبحس جوٚم۔ تُہۍ چھِوا ییٚتۍ؟ أمۍ تھٲے گرِ روزٕ۔ یہِ ہیٚکہِ نہٕ وَتہِ منٛز یِم روزٕ پھٕٹرٲوِتھ کینٛہہ۔ اَمہِ دوٗرُک سفر بَنہِ نہٕ أمۍ سٕنٛدِ خٲطرٕ عُذر کینٛہہ، یوٚتام نہٕ کانٛہہ مُشکِلات واتہِ۔ زُوَس یا یُس أمِس سۭتۍ چھُ یوٚتام تٔمِس، أمۍ سٕنٛدیو روزو سۭتۍ کانٛہہ مُشکِلات واتہِ، تہٕ تۄہہِ ہیٚکہِ نہٕ یہِ دۄہ پھٕٹرٲیِتھ وَتہِ منٛز کینٛہہ۔ نہ، یہِ ہیٚکہِ نہٕ پھٕٹرٲیِتھ وَتہِ منٛز دۄہ کینٛہہ۔ اگر وۄنۍ پھٕٹرووُن، یہِ چھُ گۄناہ گار۔ گۄناہ گار گوٚو، لیکن اَتھ دۄہس بدل چھُس دۄہ کرُن قضا، کفارہ چھُس نہٕ۔ تُہۍ چھِوا ییٚتۍ؟ تۄہہِ ما کھٔژ نیٚنٛدٕر؟ کفارہ چھُس نہٕ۔ اگر أمۍ گرِ روزٕ تھاوِ، وۄنۍ چھُ أمِس نیرُن صُبحس سفرس، گرے پھٕٹرو أمۍ دۄہ، وۄنۍ چھُ مےٚ جوٚم گژھُن یا بارہمولہ گژھُن، الغرض یہِ چھُ مُسافِر بنہِ وۄنۍ، روزٕ چھِ أمۍ تھایمَژٕ، تو پھٕٹرایہِ گرِ نیرونُے دۄہ، أمِس چھُ اَتھ دۄہَس قضا تہِ، أمِس چھُ اَتھ دۄہَس کفارٕ، دۄشوَے چیٖز۔ قضا تہِ ضروٗری، کفارٕ تہِ ضروٗری۔ کفارٕ گوٚو، أمِس چھُ اکھ غلام یا اکھ باندی آزاد کرٕنۍ۔ غلامن ہُنٛد تہٕ باندین ہُنٛد چھُنہٕ رٮ۪واج آز کینٛہہ۔ أمِس چھِ 60 دۄہن لگاتار اکہِ دۄہ بدلہٕ روزٕ تھاوٕنۍ۔ کٔژَن دۄہَن؟ علامہ ابن تیمیہ چھُ أکِس مقامس پٮ۪ٹھ لیکھان، دَپان، یہِ ہیٚکہِ نہٕ یہِ دۄہ نکھے وٲلِتھ زانٛہہ۔ دَپان، یہِ چھُ أمِس سزا۔ ماہِ رمضانُک دۄہ پھٕٹراونَس چھُ أمِس یہِ سزا۔ سزا، یہِ ہیٚکہِ نہٕ نکھے وٲلِتھ زانٛہہ۔ کیٛازِ 60 دۄہ چھِ أمِس اَمہِ آیہِ دَرٕنۍ، أمِس چھِ کنٹِنیو یِم دَرٕنۍ۔ ییٚلہِ ماہِ رمضان نیرِ، ماہِ رمضان نیرنہٕ پتہٕ چھِ أمِس پتہٕ یِم 60 دۄہ بَرٕنۍ کفارٕ۔ کِتھ پٲٹھۍ؟ لگاتار، مُسلسل۔ اگر أمۍ 55 دۄہ بٔرۍ، 56مہِ دۄہ کوٚرُن أمِس دود، یہِ ہیوٚک نہٕ بٔرِتھ کینٛہہ۔ پتہٕ گوٚو یہِ 57مہِ دۄہ ٹھیٖک، وۄنۍ دَپہِ یہِ بہٕ ہسا دَرٕ 56م دۄہ، بہٕ ہسا گوٚوُس ٹھیٖک۔ شریعت چھُس دَپان، نہ، یِم 55 دۄہ ژےٚ دٔرِتھ تِم مۄکلے۔ ژےٚ چھُے نَیہِ سرٕ وۄنۍ دَرُن گۄڈٕنِکہِ پٮ۪ٹھَے دۄہ۔ علامہ ابن تیمیہ دَپان، یہِ ہیٚکہِ نہٕ یِم 60 دۄہ زٕہٕنۍ بٔرِتھ، یہِ چھُ أمِس سزا۔ أمۍ کیٛازِ کوٚر ماہِ رمضان مُبارک دۄہ ضایع؟ أمۍ کیٛازِ پھٕٹروو؟ تہٕ یُس گرِ درٛاو روزدر، سفرس منٛز پھٕٹرووُن دۄہ، گۄناہ گار۔ ییٚمۍ گرے پھٕٹروو تہٕ اَدٕ درٛاو سفرس، تٔمِس چھُ قضا تہِ تہٕ کفارٕ۔ وۄنۍ یُس گرِ درٛاو روزدر سفرس، وتہِ منٛز پیوٚو أمِس یاد، مےٚ ہسا پیوٚو گرِ فلٲنۍ چیٖز، یا واپس گرٕ چیٖز تُلنہٕ خٲطرٕ اَتہِ پھٕٹرووُن دۄہ، درٛاو بیٚیہِ واپس، أمِس تہِ چھِ قضا تہِ تہٕ کفارٕ۔ یہِ گوٚو سفرس مُتعلق، یہِ اَسہِ پٔتمہِ لٹہِ عرض روٗد کرنَے۔ یاد تھووا؟ کفارس مُتعلق کرو أسۍ گۄڈٕنیتھ عرض، کفارٕ کتھ چھِ ونان؟ روزٕ ییٚلہِ یاد آسہِ أکِس اِنسانس، ییٚلہِ پنُن روزٕ، بہٕ ہسا چھُس روزدر، مُسلمان آسہِ، بالغ آسہِ، عاقل آسہِ، غیر معذور آسہِ، روزدر آسہِ، یاد چھُس بہٕ چھُس روزدر، زٲنِتھ مٲنِتھ کھیوٚو أمۍ کینٛہہ، زٲنِتھ مٲنِتھ کھیوٚو أمۍ، أمِس چھُ اَتھ دۄہَس کفارٕ تہِ، قضا تہِ۔ یُس أمۍ زٲنِتھ مٲنِتھ کھیوٚو، أمِس چھُ اَتھ قضا تہِ تہٕ کفارٕ تہِ۔ یا أمۍ کوٚر جماع، پننہِ خاندارنہِ سۭتۍ کٔرٕن قربت، صحبت۔ شرم گاہ گوٚو، شرم گاہس منٛز دٲخل۔ أمِس پتہٕ بلڈ، یہِ وایٹ بلڈ خٲرج گوٚوا یا نہٕ گوٚوا؟ تۄہہِ چھا توجہ؟ شرم گاہ گوٚو، شرم گاہس منٛز دٲخل، وایٹ بلڈ خٲرج گوٚوا نہ گوٚوا، أمِس پھُٹ روزٕ۔ چاہے وایٹ بلڈ خٲرج گژھِ یا نہ گژھِ، روزٕ پھُٹس، أمِس چھُ قضا تہِ تہٕ کفارٕ۔ اگر اگر أمۍ زٲنِتھ مٲنِتھ پننہِ خاندارنہِ سۭتۍ قۄربت کوٚر یا کینٛہہ کھیوٚن یا چیوٚن زٲنِتھ مٲنِتھ، أمِس چھُ قضا تہِ تہٕ کفارٕ۔ سمجھ چھا؟ کفارٕ کیٛاہ چھُ؟ یہِ مےٚ عرض کوٚر، اکھ غلام یا اکھ بانٛڈی کرٕنۍ، ییٚمیُک نہٕ از رٮ۪واج چھُ کینٛہہ، تیٚلہِ گژھِ أمِس 60 دۄہن تھاوٕنۍ مسلسل روزٕ۔ ییٚلہِ نہٕ أمِس اَمیُک تہِ طاقت آسہِ 60 دۄہن مسلسل روزٕ تھاوُن، تیٚلہِ چھِ أمِس 60 مسکیٖن اَکہِ دۄہ بدل کھیاوٕنۍ تہٕ چاوٕنۍ۔ 60 مسکیٖن چھِس اَکہِ دۄہ بدل کھیاوٕنۍ تہٕ چاوٕنۍ۔ اَمہِ آیہِ تِم گژھن یٔڈ بٔرِتھ کھیٚنۍ تہٕ چیٚنۍ۔ 60 مسکیٖن اَکہِ دۄہ بدل۔ 60 مسکیٖن۔ توجہ چھا؟ 60 مسکیٖن چھِ أمِس کھیاوٕنۍ دۄن وقتن ہُنٛد کھٮ۪ن چٮ۪ن۔ کٔژَن؟ دۄن وقتن ہُنٛد کھٮ۪ن چٮ۪ن۔ سُہ گوٚو تیٚلہِ، ییٚلہِ نہٕ أمِس 60 دۄہن روزدار روزنُک طاقت آسہِ۔ أمِس چھِ 60 مسکیٖن دۄن وقتن ہُنٛد کھٮ۪ن کھیاوٕنۍ تہٕ یٔڈ بٔرِتھ۔ توجہ۔ یِتھ پٲٹھۍ 60 دۄہ گرنس منٛز تسلسل اوس ضروٗری، وُنہِ کوٚر مےٚ تۄہہِ عرض، ییٚلہِ یہِ قضا کھرِ دۄہ بدل تہٕ کفارٕ برِ دۄہ بدل، 60 دۄہ مسلسل، یعنی یہِ نہٕ کینٛہہ گۄڈٕ دَرِ 10 دۄہ، پتہٕ کَرِ 3 دۄہ پھَکھ، پتہٕ دَرِ 10 دۄہ، تِم کیٛاہ چھِ تھاوٕنۍ؟ تُہۍ چھِوا سمجھ یِوان؟ مسلسل، لگاتار۔ اگر أمۍ 59 دۄہ دٔرۍ، 60 دۄہ دوٚرُن نہٕ کینٛہہ، دوٚپُن اکھ دۄہ کَڑ تھپھ، أمۍ کیٛاہ مۄکلے؟ 59 دۄہے دۄہ، أمِس چھِ نَیہِ سرٕ دَرٕنۍ 60 دۄہ۔ کھٮ۪ن چٮ۪نس منٛز چھُنہٕ تسلسل شرط، یعنی اگر کانٛہہ شخص 60 مسکیٖنن کھیایہِ تہٕ چایہِ، تتھ منٛز چھُنہٕ تسلسل ضروٗری کینٛہہ۔ یہِ ہیٚکہِ گۄڈٕنٮ۪تھ 10 کھیٲیِتھ، پتہٕ ہیٚکہِ بیٚیہِ 10 کھیٲیِتھ، پتہٕ ہیٚکہِ بیٚیہِ 10 کھیٲیِتھ، یا یہِ ہیٚکہِ أکسٕے مسکیٖنس 60 دۄہن کھیٲیِتھ، صُبحن تہٕ شامن۔ سمجھ چھا یِوان؟ یہِ ہیٚکہِ أکسٕے مسکیٖنس 60 دۄہن کھیٲیِتھ تہٕ اتھ منٛز چھُ أمِس پانس تام۔ اتھ منٛز چھُنہٕ تسلسل ضروٗری۔ کیٛاہ یہِ کھیٚیہِ آز 10 دۄہن، 2 دۄہ گژھن، پتہٕ کھیٚیہِ دۄیہِ دۄہہِ بیٚیہِ 10 دۄہن، 3 دۄہ گژھن، پتہٕ کھیٚیہِ ترٛیٚیہِ دۄہہِ بیٚیہِ 10، یہِ حظ یہِ مسکیٖنن۔ اتھ منٛز چھُنہٕ تسلسل ضروٗری کینٛہہ۔ ہاں، اگر أمۍ نابالغ بچہِ کھیوٚو تہٕ چیوٚو، مسکیٖن نابالغ بچہِ کھیوٚو تہٕ چیوٚو، کفارٕ گوٚژھ نہٕ ادا۔ اتھ منٛز گژھِ نہٕ نابالغ آسُن کینٛہہ، یہِ گژھِ آسُن بالغ، بیٚیہِ گژھِ تٔمِس یٔڈ بٔرِتھ کھیاوُن تہٕ یہِ چھُ کفارٕ۔ ہاں، یۄس خاتوٗن، یۄس موج بیٚنہِ کوٗر دۄہ پھٕٹرایہِ عمداً تہٕ قصداً، حیض آسٮ۪س نہٕ، نفاس آسٮ۪س نہٕ، چونکہ حیض کٮ۪ن دۄہن چھِ أمِس شریعتُک حُکُم، یِم دٔرۍ یِم دۄہ، یِم چھِ أمِس پتہٕ قضا کرٕنۍ۔ نفاسٕکۍ دۄہ، نفاس چھِ ونان، ییٚلہِ بچہِ زاو خاتوٗنہِ، بچہِ زٮ۪نہٕ پتہٕ چھُ تٔمِس خوٗن یِوان۔ یٔژن دۄہن یِیَس، تٔژن دۄہن چھُ تٔمِس نفاس۔ کٲنٛسہِ أکسٕے دۄہس، أکسٕے دۄہس چھُ تٔمِس حُکُم شریعتُک، یہِ دۄہ مہٕ دَر کینٛہہ، یہِ تھاو پتہٕ ژٕ ماہِ رمضان نیٖرِتھ قضا۔ کٲنٛسہِ چھُ 40 دۄہن تہِ سُہ خوٗن یِوان، سُہ مہٕ دٔرِن رٮ۪تُک رٮ۪تھ کِہیٖنۍ، پتہٕ ییٚمہِ ساتہٕ سۄ ٹھیٖک گژھِ، ماہِ رمضان نیرِ، تٔمِس چھُ سُہ رٮ۪تھ قضا کرُن، کفارٕ چھُس نہٕ، یہِ چھُ تٔمِس شریعتٕچ رعایت۔ وۄنۍ چھِ کٲنٛسہِ ماجہِ بیٚنہِ کورِ حیض۔ أمۍ چھُ دۄہ پھُٹرومُت حیض سببہٕ، أمۍ پھُٹرو عمداً تہٕ قصداً دۄہ۔ اتھ کیٛاہ چھُ أمِس لٲزِم؟ قضا تہِ تہٕ کفارٕ تہِ۔ ماجہِ بیٚنہِ کورِ، أمِس چھُ قضا تہِ اتھ لٲزِم، کفارٕ تہِ لٲزِم۔ قضا تہِ ضروٗری، کفارٕ تہِ ضروٗری۔ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ حُکُم چھُ؟ چونکہ ییٚمہِ ساتہٕ وۄنۍ یہِ کفارٕ تھایہِ 60 روزٕ، کٔژ؟ أمۍ تھٲے مثال کے طور پر 15 دۄہن روزٕ، أمِس آو حیض۔ یہِ چھُنہ کفارٕ چھُ روزٕ تھاوان، أمِس کیٛاہ آو؟ چونکہ کفارٕ چھُ روزٕ چھِنہٕ ماہِ صیامس منٛز تھاونہِ، تِم چھِ ماہِ صیام نیٖرِتھ تھاونہِ کفارٕ چھُ روزٕ یا قضہٕچ روزٕ۔ ماہِ صیامس منٛز تھایہِ ماہِ صیام کے روزٕ۔ تُہۍ چھِوا سمجھ یِوان؟ ییٚمہِ ساتہٕ وۄنۍ یہِ خاتوٗن أمۍ دۄہ پھُٹرو عمداً تہٕ قصداً، أمِس چھُ قضا تہِ تہٕ کفارٕ تہِ۔ وۄنۍ أمۍ کفارٕ چھُ روزٕ لاجہِ تھاونہِ، 15 دۄہن کھٮ۪ن، أمِس کٔژ روزٕ چھِ تھاونہِ؟ أمِس آو حیض 3 دۄہن، مثال کے طور پر أمِس حیض، أمِس پتہٕ چھِ یِمن دۄہن روزٕ تھاونہِ۔ بہٕ چھُس ماہِ صاحب نٮ۪بر کران کتھ، حظ کفارٕ تہِ روزن ہٕنٛز کتھ چھُس بہٕ کران۔ تُہۍ چھِوا ییٚتہِ؟ یِتھ پٲٹھۍ مردس آسہِ مسلسل تھاونہِ کٔژن دۄہن روزٕ؟ ییٚمِس چھُنہٕ مسلسل شرط، أمِس آو نا حیض، أمِس پھٕٹۍ 3 دۄہ۔ وۄنۍ کرِ یہِ 3 دۄہہِ بیٚیہِ روزٕ شروٗع۔ یہِ کرِ نہٕ گۄڈٕ پٮ۪ٹھ شروٗع کینٛہہ، أمِس چھُ 15 دۄہن گرِ منٛز، یہِ کرِ وۄنۍ کٔژن دۄہن شروٗع؟ 16 دۄہ شروٗع۔ سمجھ آوا؟ یہِ کرِ کٔژِم دۄہ شروٗع؟ 16 دۄہ شروٗع۔ خاتوٗن۔ یِتھے پٲٹھۍ اگر کانٛہہ شخص کٲنٛسہِ شخصہٕ سٕنٛز تھۄکھ نٮ۪گلایہِ، پنٕنۍ تھۄکھ نہٕ، کٲنٛسہِ شخصہٕ سٕنٛز تھۄکھ نٮ۪گلایہِ، تتھ چھُ تٔمِس قضا لٲزِم، کفارٕ چھُس نہٕ لٲزِم، حتیٰ کہِ أمۍ نٮ۪گلٲو عمداً تہٕ قصداً أمۍ سٕنٛز تھۄکھ، روزٕ پھُٹٮ۪س۔ کٲنٛسہِ ہٕنٛز تھۄکھ رٹان اَتھس منٛز یا تٔمۍ سٕنٛدِ ٲسہٕ منٛز تُجِن تہٕ پننِس ٲسس منٛز تٔمۍ ترٛٲوٕس، توجہ چھا؟ دۄہ پھُٹ، کفارٕ نہٕ، بلکہِ کیٛاہ؟ قضٲیی یوت۔ یِتھے پٲٹھۍ اگر أمۍ پنٕنۍ تھۄکھ اَتھس منٛز ترٛٲو، اکھ گوٚو ٲسس منٛز سۄمبراوُن تھۄکھ پنٕنۍ تہٕ نٮ۪گراوُن، سُہ چھُ مکروہ۔ تۄہہِ چھو نِندٕر کھسان؟ سُہ کیٛاہ چھُ؟ یعنی روزن ہٕنٛدِس نوٗرانیتس منٛز یی کمی، یُس أمِس روزن درجہِ میلہِ ہا، تَمہِ سۭتۍ گژھِ تَتھ درجس کمی۔ مکروہ چھُ روزٕ پھُٹنس نہٕ۔ وۄنۍ اگر أمۍ پنٕنۍ تھۄکھ اَتھس منٛز کٔڑ، پتہٕ نٮ۪گرٲوٕن، تُہۍ چھِوا ییٚتہِ؟ تَمہِ سۭتۍ گژھِ روزٕ فٲسِد۔ تَمہِ سۭتۍ گژھِ روزٕ۔ بیٚیہِ سٕنٛز تھۄکھ نٮ۪گلاوُن، اَتھس منٛز رٔٹِتھ یا تٔمۍ ترٛٲوٕس ٲسہٕ سۭتۍ، روزٕ پھُچہِ۔ پنٕنۍ تھۄکھ سۄمبراوُن، پننِسٕے ٲسس منٛز نٮ۪گلاوُن، روزٕ پھُچہِ نہٕ۔ پنٕنۍ تھۄکھ رٔٹِتھ اَتھس منٛز، پتہٕ نٮ۪گلاوُن، ٲسس منٛز ترٛاوُن، تَمہِ سۭتۍ تہِ پھُچہِ روزٕ۔ تۄہہِ آوٕ نہٕ سمجھی؟ سمجھ آوا؟ تَمہِ سۭتۍ کیٛاہ پھُٹہِ؟ روزٕ پھُٹہِ تَمہِ سۭتۍ تہِ۔ مگر یِمن دۄشوٕنی صوٗرتن منٛز چھُ قضا لٲزِم، کفارٕ چھُنہٕ لٲزِم، قضٲیی یوت چھُس تھاوُن، کفارٕ چھُنہٕ لٲزِم کینٛہہ۔ لیکن اگر کانٛہہ شخص پسند اوسُس، کانٛہہ شخص پسند خاندارنۍ، تٔمۍ سٕنٛز تھۄکھ نٮ۪گلٲوٕن۔ توجہ چھا؟ تتھ منٛز چھُ أمِس قضا تہِ لٲزِم، کفارٕ تہِ لٲزِم۔ یِتھ پٲٹھۍ عام حالاتن منٛز سون فقہ چھُ ونان، اگر کانٛہہ مرد کٲنٛسہِ خاتوٗنہِ ہٕنٛز ژھیٚٹ ترٛیش چیٚیہِ، یہِ آسٮ۪س پتہ یہِ کٔمِس خاتوٗنہِ ہٕنٛز چھےٚ، پتہٕ چیٚیہِ تٔمۍ سٕنٛز ژھیٚٹ ترٛیش لذت خٲطرٕ۔ کمہِ خٲطرٕ؟ یہِ چھُ مکروہ، مکروہ تنزیہی، یہِ چھُ شریعت کران ناپسند۔ روزدٔری نٮ۪بر۔ روزدٔری منٛز اگر یہِ خاندارنہِ ہٕنٛز تھۄکھ نٮ۪گلایہِ، تُہۍ چھِوا ییٚتہِ؟ خاندارنہِ ہٕنٛز تھۄکھ، تتھ منٛز چھِ أمِس قضا تہِ تہٕ کفارٕ۔ اگر عمداً قصداً یہِ تھۄکھ نٮ۪گلٲو، یہِ کوٚر مےٚ تۄہہِ کفارس مُتعلق عرض۔ تہٕ یہِ چھِ أسۍ عرض کران، کٔمِس کٔمِس شخصس چھُ شریعت دِوان اجازت کہِ اگر سُہ روزٕ امہِ دۄہ تھاوِ نہٕ، پتہٕ کرِ تِمن روزن ہٕنٛز قضا۔ تتھ منٛز کریو اَسہِ عرض مسافر۔ کُس؟ مسافر۔ بیٚیہِ حملہٕ واجِنۍ خاتوٗن۔ کۄس حملہٕ واجِنۍ خاتوٗن؟ ییٚمِس تجرُبہٕ آسہِ، اگر بہٕ یتھ حملس منٛز روزٕ تھاوٕ، مےٚ چھُ خطرٕ یا میٲنِس بچس چھُ، یا تجرُبہٕ آسٮ۪س نہٕ روزٕ تھاوِ، روزٕ تھاونہٕ سۭتۍ واتہِ تٔمِس یوٗتاہ نۄقصان، تٔمِس واتہِ بچس تہِ خطرٕ، پانس تہِ خطرٕ، سۄ کرِ یِمن دۄہن روزٕ ترک، یا کانٛہہ طبیب حاذق ونٮ۪س، ژٕ مہ سا تھاو روزٕ کینٛہہ، اگر ژٕ روزٕ تھاوکھ، ژےٚ چھُے بچس خطرٕ یا چھُے پانس خطرٕ۔ سۄ حملہٕ واجِنۍ خاتوٗن اگر نہٕ روزٕ تھایہِ یِمن دۄہن کینٛہہ، تٔمِس چھِ پتہٕ تِمن قضا تھاوٕنۍ، کفارٕ چھُس نہٕ لٲزم، تٔمِس چھُ اجازت۔ یِتھے پٲٹھۍ یۄس خاتوٗن بچس آسہِ کیٛاہ دِوان، تٔمِس تہِ چھِ یِمے ترٛےٚ چیٖز۔ یا گژھِ آسُن تٔمِس پٔتمِس بچہٕ سٕنٛدِ تجرُبہٕ گوٚمُت کہِ مےٚ دِژیو بچس دۄد ماہِ صیامس منٛز، روزٕ تھٲوِم، تہٕ مےٚ ہسا ووت پانس تہِ خطرٕ، پننِس بچس تہِ خطرٕ، بہٕ بچییس بال بال۔ یتھ ماہِ صیامس منٛز ییٚلہِ أمِس بچہٕ چھُ وۄنۍ بیٛاکھ یا سُے بچہٕ چھُ، أمِس چھُ شریعت دِوان اجازت، یہِ ہیٚکہِ یِمن دۄہن روزٕ تھٲوِتھ کینٛہہ، مہ تھٲوِن، مگر ییٚمہِ ساتہٕ ماہِ رمضان نیرِ، بچس مۄکلایہِ دۄد دِتھ، دۄد دِنٕچ مُدت مۄکلہِ، اَمہِ پتہٕ چھِ أمِس روزٕ تھاوٕنۍ، قضا، کفارٕ نہٕ کینٛہہ۔ یا اگر نہٕ أمِس پانس تجرُبہٕ چھُ گوٚمُت، أمِس وَنہِ کانٛہہ طبیٖبِ حاذق، اگر ژٕ یتھ دۄد دِنس دوران روزدر روزکھ، تیٚلہِ چھُے ژےٚ پانس نۄقصان یا چھُے پننِس اولادس نۄقصان، یہِ ہیٚکہِ دوٗنہِ کھاو روٗزِتھ، پتہٕ ہیٚکہِ یِمن روزن قضا کٔرِتھ۔ یا اگر نہٕ أمِس پٔتِم تجرُبہٕ آسہِ کینٛہہ یا طبیٖبِ حاذق وَنٮ۪س نہٕ کینٛہہ، تیٚلہِ چھِ أمِس روزٕ تھاوٕنہِ۔ روزٕ تھاونہٕ سۭتۍ ییٚلہِ أمِس باسہِ، مےٚ ہسا ووت صحتس نۄقصان یا مےٚ ووت بچس نۄقصان، تَمہِ کِنۍ ہیٚکہِ نہٕ یہِ روزٕ تھٲوِتھ کینٛہہ، یہِ ہیٚکہِ یِمن روزن قضا، کفارٕ چھُس نہٕ کینٛہہ۔ یِتھے پٲٹھۍ چھُ بٮ۪مار، تۄہہِ چھُو نٮ۪نٛدٕر کھسان، پھیٚکۍ چھُو ؤتھِتھ، پھیٚکۍ چھُو ؤتھِتھ، زن چھُو کھۄرن پوٗرۍ۔ نٮ۪نٛدٕر چھو کھسان، ہُشار روٗزِو۔ یا چھُ سُہ بٮ۪مار شخص، ییٚمِس باسہِ، اگر بہٕ روزدر روٗدُس، بہٕ اوسُس پٔتمہِ لٹہِ بٮ۪مار، پتہٕ روزیوس بہٕ روزدر، مےٚ بڑیو تَمہِ سۭتۍ دود، فرق گٔیم نہٕ، تٔمِس چھُ اجازت، سُہ مہٕ تھٲوِن یتھ دٲدِس منٛز روزٕ، ییٚلہِ فرق گژھٮ۪س ماہِ صیام پتہٕ، سُہ کٔرِن تِمن روزن قضا، کفارٕ چھُس نہٕ۔ یا اگر پانس تجرُبہٕ اوسُس نہٕ کینٛہہ، پٔتمِس دٲدِس منٛز گوٚمُت، تیٚلہِ تھٲیِن سُہ روزٕ۔ اگر تٔمِس روزٕ تھاونہٕ سۭتۍ دود بڑیو یا باسیوس دود بڑیو نہٕ کینٛہہ، بس سُہ گژھِ واریاہ کٲلۍ کٲلۍ ٹھیٖک، تیٚلہِ تہِ چھُ تٔمِس اجازت، سُہ مہٕ تھٲیِن روزٕ کینٛہہ۔ ییٚلہِ ماہِ صیام مۄکلہِ، ماہِ صیام مۄکلنہٕ پتہٕ کرِ سُہ تِمن روزن ہٕنٛز قضا، کفارٕ چھُس تِمن روزن۔ یا اگر تجرُبہٕ آسٮ۪س نہٕ کینٛہہ یا پانس باسٮ۪س نہٕ کینٛہہ، تیٚلہِ گژھِ تٔمِس طبیٖبِ حاذق وَنُن، یُس طبیٖب مُسلمان آسہِ، فاسق آسہِ نہٕ کینٛہہ، تٔمِس آسہِ پتہ ماہِ رمضان کٮ۪ن روزن کۄس قدر چھےٚ۔ نِندٕر ما کھٔژوٕ؟ توجہ چھا؟ یہِ کریوس عرض۔ کس کس چھُ اجازت شریعت دِوان؟ وُنہِ چھِ أسۍ یِمے چیٖز عرض کران۔ یاد تھٲیِو، سٲری چھِ ماجہِ بیٚنہِ کورِ وٲلۍ۔ حدیث پاکس اندر چھُ آمُت، حدیث پاکُک مفہوم فرماوان جناب محمد رسول اللہ۔ قیامت دۄہ گژھِ اکھ شخص کھڑا، رب العزت فرمایس، ژٕ چھُکھ ظٲلم، یہِ کرِ عرض باری تعالیٰ، مےٚ کس کوٚر ظُلم؟ اللہ تعالیٰ فرمایس، ژےٚ کوٚرُکھ پننِس عیالس ظُلم، ژےٚ کوٚرُکھ پننِس نیٚچوِس ظُلم، ژےٚ کوٚرُکھ پننہِ کورِ ظُلم، ژےٚ کوٚرُکھ پننہِ خاندارنہِ ظُلم۔ یہِ پایہِ یاد پننہِ کورِ ہٕنٛدۍ فراق یزار، یہِ پایہِ یاد پننہِ کورِ ہٕنٛز گٲڑۍ چلاوٕنۍ، یہِ پایہِ یاد پننہِ کورِ ہٕنٛدۍ عٲش، ناز نخرٕ، یہِ پایہِ یاد پننِس نیٚچوِ سٕنٛدۍ ناز تہٕ نخرٕ، کالہٕ تہِ پلو بدلاوٕنۍ، صُبحس تہِ پلو بدلاوٕنۍ، کالہٕ تہِ لذیذ سیُن، صُبحس تہِ لذیذ سیُن، اکھ کنکریٹ بلڈنگ، بیٛاکھ کنکریٹ بلڈنگ، یہِ پایہِ یاد پننہِ عیالٕکۍ عٲش آرام، یہِ پایہِ یاد پنُن اَپُز کوٚرمُت، پنٕنۍ جعل سٲزی کٔرمٕژ، جعل سٲزی کٔرۍ کٔرۍ عیالس پیشکش تھاوُن۔ یہِ دَپہِ باری تعالیٰ، نہ، نہ، مےٚ چھُنہٕ عیالس ظُلم کوٚرمُت کینٛہہ۔ اللہ تعالیٰ بُلانایہِ أمِس عیالس، فرمایس، وَن سا میانہِ بندا، ژےٚ چھُیا زانٛہہ ووٚنمُت مٲلۍ نٮ۪ماز پَر؟ یہِ دَپہِ، نہ حظ نہ۔ وَن سا اے کوٗری، ژےٚ چھُیا زانٛہہ ووٚنمُت مٲلۍ روزٕ تھاو، یا ژےٚ پھُٹے ماہِ رمضانس منٛز روزٕ، تِمن کر قضا، یا ژےٚ پھُٹرایتھ عمداً روزٕ، تِمن دِ کفارٕ، ووٚنمُت چھُیا زانٛہہ؟ یِم دَپن نہ۔ رب العزت فرمایس، نادان، ظٲلم، اَمہِ کھۄتہٕ ظُلم کیٛاہ کَرَکھ ژٕ پننِس عیالس، یِم بچٲوِتھ نہٕ ژےٚ نارِ جہنم کہِ نارٕ نِش؟ تٔمِس آسہِ نٮ۪ماز تہِ پانس، تٔمِس آسہِ زکوٰۃ تہِ پانس، تٔمِس آسن حج تہِ پانس، تٔمِس آسن روزٕ تہِ پانس، تٔمِس آسہِ مسجد ہُنٛد تعمیٖر تہِ پانس، تٔمِس آسن صدقات تہِ پانس، تٔمِس آسن خیرات تہِ پانس، مگر یُس تٔمۍ عیالس ظُلم کوٚر، یتھ رب العزت فرماوان، يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا۔ اے با ایمانو، بچٲیِو پنُن پان، بیٚیہِ پنُن اہل عیال کمہِ نِش؟ نارٕ نِش۔ حضرت علی کرم اللہ تعالیٰ وجہہ الکریم اکھ آیت مبارکہ تحت تفسیر بیان فرماوان، فرماوان، عیال نارٕ نِش بچاونُک مطلب کیٛاہ گوٚو؟ یہِ کریا أمِس جہنم کہِ وتہِ پٮ۪ٹھ تھپھ تہٕ بچایس؟ دپان، نہ، نہ، یہِ بچاوُن چھُنہٕ مُراد۔ مُراد چھُ عیالس دِ شریعتُک علم، روزن ہُنٛد علم، نمازِ ہُنٛد علم، زکاتُک علم، حجُک علم، حیہُک علم، شرمہِ ہُنٛد علم، پزیُک علم، حقُک علم، حرامُک علم۔ یِمن دِ شریعتٕچ تیٖژاہ زان، ییٖژاہ یِمن لٲزم شریعتٕچ زان چھےٚ، یوٗتاہ یِمن علم شریعتُک لٲزم چھُ، تیوٗت دِ علم۔ سُے گوٚو قوا انفسکم و اہلیکم نارا، سُے گوٚو عیال بچاوُن نارِ جہنم نِش۔ ییٚمِس کورِ حیض رُکہِ 10 دۄہہِ، کٔژِ دۄہہِ؟ وارٕ بوٗزِو۔ ییٚمِس کورِ حیض رُکہِ 10 دۄہہِ، حیضس چھِ کم سے کم مُدت 3 دۄہ، زیادٕ سے زیادٕ مُدت 10 دۄہ۔ ییٚمِس کورِ حیض رُکہِ 10 دۄہہِ برابر، ماہِ شام چھُ، ماہِ شامس منٛز رُکیو أمِس 10 دۄہہِ حیض۔ پگاہ تہِ چھُ ماہِ شامُک دۄہ، 15ہِم چھا، 16ہِم چھا، 20ہِم چھا، 21ہِم چھا، کٔژِم چھا؟ اگر أمِس خاتوٗنہِ راتھ کیُتھ حیض رُکیو، تُہۍ چھِوا ییٚتۍ؟ حیض رُکنہٕ پتہٕ صبح صادقس تام میلیو أمِس یُتُے وقت، یہِ ہیٚکہِ کٔرِتھ اللہ، أمِس چھُ یہِ دۄہ فرض۔ یعنی یہِ دۄہ چھُ أمِس لٲزمن کرُن۔ اگر أمِس کورِ 10 دۄہہِ برونٛٹھٕے حیض رُکیو، 9 دۄہہِ، 8 دۄہہِ، 7 دۄہہِ، الغرض 10 دۄہ کم ییٚمِس خاتوٗنہِ حیض رُکہِ، ییٚمہِ ساتہٕ أمِس راتھ کیُتھ حیض رُکیو، حیض رُکنہٕ پتہٕ صبح صادقس تام گژھِ أمِس تیوٗتاہ وقت میلُن یتھ منٛز یہِ غسل ہیٚکہِ کٔرِتھ۔ کیٛاہ ہیٚکہِ کٔرِتھ؟ غسل کرنہٕ پتہٕ گژھِ ہیٚکٕنۍ یہِ اللہ اکبر کٔرِتھ۔ یوٗتاہ وقت اگر أمِس میلیو، تیٚلہِ چھُ أمِس یہِ دۄہ فرض۔ شاباش، یہِ دۄہ۔ سمجھ آوا؟ نتہٕ تھایہِ اتھ دۄہس کیٛاہ؟ قضا۔ قضا چھُ دۄشوٕنی صوٗرتن منٛز۔ اگر نہٕ تھایہِ تیٚلہِ تہِ قضا۔ تُہۍ چھِوا ییٚتہِ؟ اگر نہٕ تھایہِ، اگر أمِس وقت میلیو نہٕ تیوٗتاہ، یہِ ہیٚکہِ غسل کٔرِتھ یا یہِ ہیٚکہِ اللہ اکبر کٔرِتھ، تیٚلہِ چھُس تتھ دۄہس پنُن قضا۔ مگر مقصد چھُ، اتھ دۄہس چھا أمِس شریعت اجازت دِوان کہِ اگر نہٕ ژٕ تھاوکھ، گۄناہ گار گژھکھ نہٕ کینٛہہ، ژٕ تھاو سا اتھ قضا؟ مسلہٕ چھُ تی۔ تمہِ خٲطرٕ چھُ اَسہِ یہِ مسلہٕ تھاوُن یاد کہِ اگر 10 دۄہہِ برونٛٹھٕے أمِس رُکیو، پتہٕ رُکنہٕ پتہٕ صبح صادقس تام أمِس تیوٗتاہ وقت میلیو، یتھ منٛز یہِ غسل ہیٚکہِ کٔرِتھ تہٕ اللہ اکبر ہیٚکہِ کٔرِتھ، أمِس چھُ یہِ دۄہ درُن فرض۔ اگر أمِس 10 دۄہہِ حیض رُکیو، 10 دۄہہِ حیض رُکنہٕ پتہٕ راتھ کیُتھ رُکیوس، صبح صادقس تام گژھِ أمِس تیوٗتاہ وقت میلُن، یہِ گژھِ ہیٚکٕنۍ اللہ اکبر کٔرِتھ، تیٚلہِ چھُ أمِس یہِ دۄہ درُن۔ سمجھ آوا؟ بیٛاکھ عذر چھُ، کانٛہہ شخص چھُ سُہ، أمِس ییٚلہِ بۄچھِ لگہِ، بۄچھِ سۭتۍ ہیٚکہِ یہِ ہلاکتس وٲتِتھ۔ تیُتھ تہِ چھُ کانٛہہ آسان، ییٚمِس بۄچھِ چھِ زیادٕ لگان۔ کانٛہہ چھُ سُہ آسان، ییٚمِس نہٕ بۄچھے چھِ لگان۔ کانٛہہ چھُ سُہ آسان، ییٚمِس بۄچھِ چھِ واریاہ زیادٕ لگان۔ تُہۍ چھِوا ییٚتہِ؟ ییٚمِس شخصس بۄچھِ ہُنٛد خوف آسہِ یا تریشہِ ہُنٛد خوف آسہِ، بہٕ مرٕ بۄچھِ سۭتۍ، مےٚ یی چکر بۄچھِ سۭتۍ، مےٚ یی گیوٗر بۄچھِ سۭتۍ، بہٕ گِرٕ بۄچھِ سۭتۍ، یا مےٚ یی چکر تریشہِ سۭتۍ، بہٕ گِرٕ تریشہِ سۭتۍ، مےٚ یی گیوٗر تریشہِ سۭتۍ، تٔمِس تہِ چھُ اجازت دِوان شریعت، سُہ مہٕ دٔرِن یہِ دۄہ۔ تۄہہِ روٗدمُت بیٚیہِ یہِ دۄہ۔ سمجھا؟ تٔمِس چھِ اَتھ دۄہَس تھاوُن کیٛاہ پَتہٕ؟ تٔمِس چھِ اَتھ دۄہَس تھاوُن قرض۔ بیٛاکھ عذر، اگر کانٛہہ شخص مجبوٗر آو دۄہ پھٕٹراونہٕ خٲطرٕ کرنہٕ گن پوینٹس پٮ۪ٹھ، اگر یہِ رُکہِ، دَپہِ بہٕ پھٕٹراوٕ نہٕ دۄہ، تَتھ چھُ أمِس پَنُن اجر۔ مگر شریعت چھُس اَتٮ۪ن اجازت دِوان کہِ ژٕ ہٮ۪کَکھ دۄہ پھٕٹرٲیِتھ، پَتہٕ چھُے ژےٚ اَتھ دۄہَس قضا، کفارٕ چھُے نہٕ۔ یہِ تہِ چھُ اکھ عذر، یہِ شریعت اجازت دِوان کہِ اگر ژٕ مجبوٗر کوٚرُکھ کٲنٛسہِ دۄہ پھٕٹراونہٕ خٲطرٕ، تیٚلہِ ہٮ۪کَکھ ژٕ دۄہ، تُہۍ چھِوا یہِ دۄہ پھٕٹرٲیِتھ؟ بیٛاکھ عذر چھُ، کانٛہہ شخص چھُ روزدر، أمِس دِژ سۄرپھن ٹوٚپھ، یا بِچن دِژٕس ٹوٚپھ، یا کٲنٛسہِ زہریٖلی جانورن دِژٕس ٹوٚپھ، اتھ منٛز چھُ أمِس اندیشہٕ یا واریاہ زیادٕ دود کرنُک اندیشہٕ چھُ أمِس، اگر نہٕ یہِ دۄہ پھٕٹرایہِ۔ اتٮ۪ن چھُ شریعت دِوان اجازت، یہِ پھٕٹرٲیِن دۄہ، پرواے چھُنہٕ کینٛہہ، یہِ تھٲیِن اتھ قضا، کفارٕ چھُنہٕ اتھ لٲزم۔ ہے، تۄہہِ چھُوا سمجھ یِوان کِنہٕ نہ؟ ہُشار گژھِ روزُن۔ وۄنۍ تھٲیِو تُہۍ مسلہٕ یاد، یِم اَسہِ عذر کٔرۍ بیان، اعذار کٔرۍ بیان، یِم اعذار چھِ متحقق عند الشرع۔ شریعت چھِ یِم عذر کران قبوٗل۔ ییٚمِس یِمو عذر کیو وجہو سۭتۍ روزٕ پیٚیہِ پھٕٹراونہِ، تٔمِس چھُ تِمن قضا فرض۔ کفارٕ چھُنہٕ فرض کینٛہہ، تٔمِس کیٛاہ چھُ؟ ؤنِو بڑِ کیٛاہ چھُ؟ عذر۔ أمِس چھُ قضا۔ کفارٕ چھُس نہٕ۔ کفارٕ کیٛاہ چھُ؟ گۄڈٕنیتھ کیٛاہ چھُ کفارٕ؟ غلام یا باندی کرٕنۍ، تَمیُک چھُنہٕ۔ وۄنۍ کیٛاہ چھُ تھاوٕنۍ؟ مسلسل۔ مسلسل۔ اگر نہٕ کٔرِتھ ہیٚکہِ تیٚلہِ 60 مسکیٖن، کھیاوُن تہٕ چاوُن کٔژَن ٹایمَن؟ یِمو عذر سببہٕ یِم روزٕ پھٕٹرایہِ، عذر اوسُکھ حمل، دۄد چاوُن، دود، سفر وغیرہ وغیرہ۔ توجہ چھا؟ تٔمِس چھُ صرف کیے، کفارٕ چھُس نہٕ۔ سمجھ آوا؟ مگر ترتیٖب چھَنہٕ تٔمِس فرض۔ مثلاً أمِس چھِ 3 دۄہ۔ کٔژ دۄہ؟ ییٚلہِ وۄنۍ ماہِ صیام درٛاو، عیٖد مۄکلے، وۄنۍ چھِ أمِس 3 دۄہ دَرٕنۍ۔ أمِس چھَنہٕ ترتیٖب فرض، أمۍ کوٚر آز اکھ دۄہ۔ یہِ دٔرۍتن 5 دۄہہِ بیٛاکھ دۄہ۔ یہِ دٔرۍتن 10 دۄہہِ بیٛاکھ دۄہ۔ تُہۍ چھِوا ییٚتہِ؟ اتھ چھَنہٕ ترتیٖب ضروٗری، یہِ چھُ تھاوُن یاد۔ مگر یہِ چھِ شریعتٕچ رعایت، یہِ چھُس بہٕ شریعت تۄہہِ عرض کران، پتہ گژھِ آسٕنۍ۔ مگر بہتر چھُ أمۍ سٕنٛدِ خٲطرٕ، ییٚلہِ ماہِ صیام نیرِ، أمِس چھِنہ 3 دۄہ روٗدۍمٕتۍ قرض۔ یِتھ پٲٹھۍ دُنیٲوی کٲنٛسہِ قرض خواہ سٕنٛدِ قرضٕچ فِکر چھِ آسان أکِس مقروضس، یُس کٲنٛسہِ دارِ، ہو، بہٕ کرٕ ہا کٲم، گۄڈٕ پارٕ ہا بہٕ فلٲنِس نکھٕ۔ تۄہہِ چھا توجہ؟ تِتھے پٲٹھۍ گژھِ روزن ہٕنٛز آسٕنۍ فِکر، بہٕ والہٕ ہا یِم نکھٕ۔ یہِ چھُ رب العزت سُنٛد قرض۔ تَمہِ کِنۍ گژھِ نہٕ پرٛارُن کینٛہہ، یِم گژھن فوری طور ادا کرٕنۍ۔ یِمن ہٕنٛز قضا گژھِ کرٕنۍ۔ ترتیٖب چھَنہٕ اَتھ منٛز فرض کینٛہہ۔ تہٕ مگر مےٚ ووٚن تۄہہِ اوترٕ تہِ، یُس دوٚیِم ماہِ رمضان آسہِ، سُہ ماہِ رمضان یِنہٕ برونٛٹھ برونٛٹھ گژھِ پٔتمہِ ماہِ رمضان تہِ روزٕ نکھٕ والنہِ، کیٛازِ حدیث پاکس اندر چھُ آمُت، ییٚمِس پٔتمہِ ماہِ رمضان تہِ روزٕ بقایت آسن، تٔمِس چھُنہٕ برٛونٛہمہِ ماہِ رمضان تہِ روزٕ قبوٗل گژھان۔ تَمہِ پتہٕ تہِ ییٚلہِ أمۍ وۄنۍ نکھٕ تھایہِ والنَے، دوٚیِم ماہِ صیام ووت، أمِس چھُ دوٚیمہِ ماہِ صیام چہِ روزٕ تھاونہِ، أمِس چھِنہٕ ماہِ صیامس منٛز قضا روزٕ تھاونہِ کینٛہہ۔ ییٚلہِ پتہٕ ماہِ صیام نیرِ وارٕ کارٕ، أمِس آسہِ اللہ تعالیٰ ہن عمر کٔرمٕژ عطا، تَمہِ پتہٕ ہیٚکہِ تِم قضا روزٕ تھٲوِتھ۔ وارٕ بوٗزِو مسلہٕ۔ یِم لوٗکھ، یِمو عذر سببہٕ روزٕ، عذر سببہٕ روزٕ پھٕٹرایہِ، یِم لوٗکھ، یِہنٛدِ خٲطرٕ چھُ، اگر یِم اتھ عذرس منٛزٕے موٗدۍ، اگر یِم اتھ عذرس منٛزٕے موٗدۍ، مثلاً، اکھ خاتوٗن چھِ، أمِس چھُ حمل، أمِس ووٚن طبیبِ حاذقن، ژٕ مہٕ تھاو روزٕ، پانس یا بچس چھُے خطرٕ۔ مےٚ ووٚن نا، از کل چھِ اکثر ڈاکٹر فاسق۔ از کل چھِ اکثر ڈاکٹر، ڈاکٹرس چھِنہٕ بِچٲرِس پانس پتہٕے روزٕ گٔے کیٛاہ۔ اس کے لیے گژھِ آسُن طبیبِ حاذق، سُہ گژھِ پکہٕ مُسلمان آسُن۔ ورنہ ونٮ۪س أمِس، پرواے نہ چھُ کینٛہہ، مہ کھاو۔ تٔمِس کتہِ چھِ پتہ پرواے چھُنہٕ کینٛہہ، مہ کھاو۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ مہ تھاو، پرواے چھُنہٕ کینٛہہ۔ مےٚ کَرِ حض روزو سۭتۍ، یا یورے وَنُن ڈاکٹرس، مےٚ کَرِ روزو سۭتۍ دود۔ ڈاکٹر سُنٛد تجربہٕ، ڈاکٹر سٕنٛز مہارت، ڈاکٹر سٕنٛز تعلیٖم وَنہِ تیٚلہِ أمِس اورَے، فاقہٕ چھُے ژےٚ مُضِر، فاقہٕ چھُے ژےٚ مُضِر، فاقہٕ سۭتۍ بَڑِ یہِ دود۔ اس کے لیے امیُک چھُ تھاوُن احتیاط۔ اگر أتھۍ عذرس منٛز مَرِ یہِ خاتوٗن، أمِس چھُنا حمل، أمِس چھُ طبیبِ حاذقن ووٚنمُت، ژٕ مہ سا تھاو روزٕ، فاقہٕ مہٕ دِ ژٕ کینٛہہ۔ أتھۍ منٛز گُزرے یہِ۔ یا سفرس منٛز چھُ کانٛہہ، أمِس چھُ سفر عذر، أتھۍ سفرس منٛز گُزریو یہِ۔ یا تکلیف چھُ کٲنٛسہِ، بیٚیہِ کانٛہہ تکلیف، اَمہِ تکلیف سببہٕ تھٲوِن نہٕ روزٕ کینٛہہ، یہِ گُزریو أتھۍ تکلیفس منٛز، أمِس کیٛاہ حُکم کرُن؟ اَمے حض قضا کٔرِتھ۔ بیٛاکھ آپشن چھُ شریعتس منٛز، تَتھ چھِ وَنان وصیت۔ وصیت کرٕنۍ، ہو، مےٚ چھے ییٖژ روزٕ بقایا، یِہُنٛد فدیہ دیٖزِ۔ کیٛاہ دیٖزِ؟ اَکہِ دۄہ بدلہٕ أکِس صدقے فطر کِس مقدارس برابر۔ اَکہِ دۄہ بدلہٕ أکِس صدقے فطر کِس مقدارس برابر۔ یہِ چھُ فدیہ، اَکہِ دۄہ بدلہٕ۔ تَس ییٚمِس سۄ حالت آسہِ، سۄ حالت آسہِ۔ تُہۍ چھِوا ییٚتہِ؟ یُس أتھۍ عذرس منٛزٕے گُزریو، أمِس ما آو موقعے قضا کرنس؟ أمِس چھَنہٕ وصیت کرٕنۍ وٲجِب۔ یہِ کرِ ہا پننِس خاندارس یا پننہِ خاندارنہِ یا پننِس نیٚچوِس یا پننِس مٲلِس یا پننِس بٲیِس وصیت، ہو، مےٚ چھے ییٖژ روزٕ بقایا، میانہِ مرنہٕ پتہٕ ہسا کٔرۍزِ کٲم، یِمن روزن ہُنٛد فدیہ کٔرۍزِ ادا۔ أمِس چھَنہٕ یہِ وصیت کرٕنۍ وٲجِب، کیٛازِ؟ أمِس ما میلیو موقعے۔ أمِس میلیو نہٕ موقعے روزٕ تھاونس، قضا کرنس۔ یہِ چھُ عذرس منٛزٕے۔ اگر أمۍ اَمہِ پتہٕ تہِ وصیت کٔر، وُنہِ چھُ عذر موٗجوٗدٕے، وصیت کٔرٕن مٲلِس، بٲیِس، نیٚچوِس، خاندارس، خاندارنہِ۔ تُہۍ چھِوا ییٚتہِ؟ یُس أمۍ پتھ کُن مال ترٛوو، گۄڈٕنیتھ چھُ اَمہِ مالہٕ منٛز حض أمۍ سُنٛد کفن دفنُک کرُن انتظام۔ زن نہٕ بلبل زٔمیٖن چھُ وُچھمُت۔ شیطانس چھُنہ دستگاہ۔ ییٚلہِ یہِ تہِ کرِ شیطانس، تیٚلہِ کیٛاہ گوٚو؟ یہِ چھُ سورُے خانٛدار، بُلبُل چھُ پِچان، ژٔر چھِ پِچان، پوٚژھ چھُ ییٚتہِ۔ یہِ چھُ سورُے فن، اَتھ چھُنہٕ حقیٖقتس سۭتۍ کانٛہہ واسطہٕ۔ تُہۍ چھِوا ییٚتہِ؟ حقیٖقت چھِنہٕ یہِ مانان۔ کھۄرَس آو کچُر تہٕ کُس تام یہِ، اَتھَس گوٚو کیٛاہ تام تہٕ کیٛاہ تام گژھِ۔ یہِ چھُ سورُے ہِندوٗ مت۔ یہِ چھُ ہیٚنٛدٮ۪ن ہُنٛد اثر، نعوذ باللہ من ذالک۔ برٛٲر نیرِ برٛونٛٹھ کِنۍ گاڑِ تہٕ مۄکھر کر۔ یہِ چھُ سورُے ہیٚنٛدٮ۪ن ہُنٛد اثر۔ اس کا اسلام کے ساتھ کوئی تعلق نہیں ہے۔ اَمہِ پتہٕ کٔرٕنۍ وصیت۔ کیٛاہ کٔرٕنۍ؟ وصیت کرٕنۍ ٲس نہٕ أمِس وٲجِب۔ کیٛازِ ٲس نہٕ وٲجِب؟ یہِ اوس عذرس منٛز۔ أمِس آو نہٕ قضا کرنس موقعہٕ۔ أمِس چھُنہٕ تَمے وصیت وٲجِب۔ وۄنۍ اگر أمۍ وصیت کٔر، سمجھ چھا یِوان؟ اگر أمۍ وصیت کٔر، تیٚلہِ چھُ أمِس، یُس أمۍ مال ترٛوو پتھ کُن، گۄڈٕنیتھ چھُ تَمہِ مالہٕ منٛز تُلُن کفن دفن خٲطرٕ۔ ییٚلہِ کفن دفن مۄکلیو، پتہٕ چھُ قرض وٕچھُن أمِس قرض کوتاہ چھُ۔ والُن چھُ سُہ۔ ییٚلہِ کفن دفن تہِ سپُد، قرض تہِ نکھٕ وول، پتہٕ یہِ مال تتہِ بچہِ، تتھ چھِ کرٕنۍ ترٛےٚ حصہٕ۔ کٔژ حصہٕ؟ ترٛیٚیِمِس حصس منٛز گژھِ أمۍ سٕنٛز وصیت جٲری۔ کٔژمِس حصس منٛز؟ ترٛیٚیِمِس حصس منٛز گژھِ أمِس وصیت جٲری۔ وۄنۍ اگر أمِس عذر مۄکلیو، یہِ گوٚو ییٚلہِ عذر اوسُس موٗجوٗد، وۄنۍ ییٚلہِ أمِس عذر مۄکلیو، تَمہِ پتہٕ تھایہِ نہٕ أمۍ روزٕ، أمِس میلیو موقعہٕ روزٕ قضا کرنس، مگر أمۍ تھایہِ نہٕ، تیٚلہِ چھِ أمِس وصیت کرٕنۍ وٲجِب۔ کیٛاہ چھِ کرٕنۍ؟ وٲجِب وصیت کرٕنۍ، ہو، مےٚ چھے ییٖژ روزٕ بقایا، یِمن ہُنٛد فدیہ دیٖزِ۔ کفارٕ نہٕ، فدیہ دیٖزِ۔ فدیہ کوتاہ چھُ اَکہِ روزٕ بدل؟ أکِس صدقہٕ فطرس برابر۔ وۄنۍ اگر أمِس عذر گوٚو ختم، دود گوٚو ختم، تَمہِ پتہٕ تہِ أمۍ روزٕ تھایہِ نہٕ کینٛہہ عمداً تہٕ قصداً، تیٚلہِ چھُ بدرجہ اولیٰ أمِس وصیت کرٕنۍ وٲجِب۔ تیٚلہِ چھُ بدرجہ اولیٰ وصیت کرٕنۍ وٲجِب۔ توجہ۔ اگر أمۍ وصیت کٔر نہٕ کینٛہہ، یُس أمِس ولی چھُ، وٲرِث حظ وٲرِث، تٔمۍ دیُت پننہِ طرفہٕ فدیہ، تیٚلہِ تہِ چھُ جٲیِز۔ تیٚلہِ تہِ چھُ، مگر وصیت کرنہٕ بغٲر یُس أمِس وٲرِث آسہِ، ولی آسہِ، تٔمِس چھُنہٕ، محترم بُزرگو، نوجوان ساتھیو، محترم بھائیو، تٔمِس چھُنہٕ فدیہ دیُن وٲجِب کینٛہہ۔ اگر دی تہِ جٲیِز۔ پرٛٮ۪تھ کُنہِ روزس بدلہٕ چھُ فدیہ بقدر صدقہ فطر۔ اور یہِ وصیت کر گژھِ؟ یہِ وصیت کٔژمِس حصس منٛز گژھِ جٲری؟ وصیت گژھِ ترٛیٚیِمِس حصس منٛز تیٚلہِ جٲری، ییٚلہِ أمِس وٲرِث آسن۔ شاباش، ییٚلہِ أمِس، اگر أمِس وٲرِث آسن نہٕ کِہیٖنۍ، پتہٕ پیٚیہِ سورُے مال فدیس منٛز دیُن۔ تَمہِ ساتہٕ چھُ سورُے مال فدیس منٛز دیُن۔ اگر سورُے مال آسہِ فدیس منٛز خرٕچ گژھان، تیٚلہِ چھُ سورُے مال کتھ منٛز کرُن خرٕچ؟ تیٚلہِ ییٚلہِ نہٕ، اگر وٲرِث آسہِ، تیٚلہِ کٔژمِس حصس منٛز گژھِ؟ وصیت گژھِ ترٛیٚیِمِس حصس منٛز جٲری۔ وصیت کرٕنۍ چھس تِمنٕے روزن متعلق وٲجِب، یِم روزٕ تھاونس أمِس موقعہٕ میلیو، تھاون نہٕ۔ یِمن أمِس موقعے میلیو نہٕ تھاونس، تِمن متعلق چھُنہٕ أمِس وصیت وٲجِب کرٕنۍ۔ مثلاً، أمِس پھُٹۍ ترٛےٚ دۄہ۔ کٔژ دۄہ؟ ماہِ رمضان درٛاو، عیٖد ہُنٛد دۄہ، یُس چھُ عیٖد ہُنٛد دۄہ، اَمہِ دۄہ چھُ روزٕ تھاوُن مکروہ تحریمی۔ مکروہ، شریعت چھُ اجازت دِوان، یہِ چھُ حرامس نزدیٖک نزدیٖک اَمہِ دۄہ روزٕ تھاوُن۔ اَمہِ دۄہ ہیٚکہِ نہٕ یہِ روزٕ تھٲوِتھ کِہیٖنۍ۔ وۄنۍ کٔر أمۍ کٲم، أمِس کٔژ دۄہ چھِ پھُٹمٕتۍ؟ دوٚیمہِ عیٖد دوٚرُن دۄہ۔ اَتہِ کٔژ دۄہ روٗدۍ؟ چھا ٹھیٖک؟ بیٛاکھ شخص چھُ، أمِس تہِ چھِ ترٛےٚ دۄہ پھُٹمٕتۍ۔ دوٚیمہِ عیٖذ دۄہ دوٚر نہٕ أمۍ دۄہ، دوٚیمہِ عیٖذ دۄہ شامَس کوٚر نہٕ أمِس تکلیٖف۔ دۄہ کٔژ چھِ بقایا؟ تہٕ موقعہٕ کٔژَن ہُنٛد میلیو؟ ؤنِو بھائی۔ گوٚو، اَکہِ دۄہٕکہِ فِدیہِ چھِ أمِس ؤصیت کَرٕنۍ وٲجِب۔ دۄن دۄہَن ہٕنٛدِ فِدیہِ چھَنہٕ أمِس ؤصیت کَرٕنۍ وٲجِب، کیٛازِ أمِس میلیو نہٕ تِمَن دۄن دۄہَن موقعہٕ، أمِس میلیو کٔژَن دۄہَن موقعہٕ؟ وۄنۍ بوٗزِو، پٔتۍ لٹہِ کٔرِو مےٚ تۄہہِ عرض، کانٛہہ بُزرگ چھُ آسان تیوٗتاہ بُزرگ، تٔمِس چھُنہٕ وۄنۍ اُمیدٕے ٹھیٖک گژھنٕچ۔ یا کانٛہہ پیشنٹ چھُ تیُتھ پیشنٹ آسان، تٔمِس چھُنہٕ وۄنۍ اُمیدٕے ٹھیٖک گژھنٕچ، تٔمِس سٕنٛدِ خٲطرٕ کیٛاہ چھُ؟ شاباش۔ ووٚن مےٚ نا پٔتمہِ لٹہِ، تٔمِس چھُ فِدیہِ دیُن۔ اَکہِ دۄہ بدل اَکھ صدقہٕ۔ اَکہِ دۄہ بدل اَکھ صدقے فطر، اَکہِ دۄہ بدل اَکھ صدقے فطر، اَکہِ دۄہ بدل اَکھ صدقے فطر۔ تٔمِس چھُ پانَس تام۔ سُہ گۄڈٕنِکے ماہِ رمضانَس ژۄہٲرمی ہُنٛد دۄہ دیٖتن، دۄن ہُنٛد دیٖتن، سُہ پرٛٮ۪تھ دۄہ دیٖتن اَکہِ دۄہ بدل، سُہ دۄیہِ دۄہہِ دیٖتن نٮ۪صٕف نٮ۪صٕف۔ تٔمِس چھُ پانَس تام کر دی۔ وۄنۍ دیُت تٔمۍ فِدیہِ۔ چاہے بٮ۪مار چھُ کانٛہہ، أمِس نہٕ اُمیدٕے چھُ ٹھیٖک گژھنٕچ، چاہے بُزرگ چھُ کانٛہہ، أمِس نہٕ اُمیدٕے چھُ ٹھیٖک۔ تُہۍ چھِوا ییٚتہِ؟ فِدیہِ دیُت تٔمۍ۔ فِدیہِ دِتھ گوٚو پَتہٕ ٹھیٖک۔ فِدیہِ دِتھ کیٛاہ گوٚو؟ أمِس چھُ قضا وٲجِب۔ فِدیہِ آو صدقے نافلہ۔ سُہ آو نفل صدقس منٛز۔ کتھ منٛز آو؟ وَن سا بھائی۔ نفل صدقس منٛز آو فِدیہِ۔ روزن کیٛاہ چھُس کرُن؟ روزن چھُس قضا کرُن۔ بس ٹایم ووت۔ نَیہِ جمعہ کرو أسۍ انشاءاللہ الرحمن مسائل بیان، کمہِ سۭتۍ پھٕٹن روزٕ۔ کمہِ سۭتۍ؟ آز تہٕ پٔتمہِ جمعہ کوٚر اَسہِ بیان، روزٕ کس چھُ فرض اور کٔمِس چھُ شریعت دِوان اجازت، ژٕ مہٕ تھاو روزٕ، اختیار چھُس دِوان، اگر نہٕ ژٕ تھاوکھ پرواے چھُنہٕ کینٛہہ، ژٕ کر پتہٕ قضا۔ بیٚیہِ کوٚر اَسہِ کفارس مُتعلق عرض، کفارٕ کتھ چھِ ونان۔ نَیہِ جمعہ کرو أسۍ عرض انشاءاللہ الرحمن، روزٕ کمہِ سۭتۍ چھِ؟ ییٚتہِ چھُوا؟